السلام علیکم ورحمۃ اللہ وبرکاتہ ویڈیو سٹارٹ کرنے برونٹی چینل پر نو واسکو جو سبسکرائب لائک شیئر تو بھی دیجیے میں پانا فیڈ بیک چلو کرو ویڈیو سٹارٹ بسم اللہ الرحمن الرحیم آز بناؤ اس مٹن بریانی امہ خاطر چھ مے نمت ماز تتھ اس مے پھکر تھومت گڑائی دیت تتھ پھکرس مے مے صرف لیدر ترامس بیہ نہ کہین بیہ چھ مے گنڈہ زٕ پھلۍ تھمت نکرٲوتھ بیہ ٹماٹر اکھ وۄنۍ لاگہٕ بہٕ یپٲرۍ وَنٹن دانس پٮ۪ٹھ اتھ تراو بہٕ تِلس زٕ ترٛےٚ کرٛیٚنۍ یوٗت مےٚ ضوٚرتھ آسہِ تیٖل تیوٗتٕے تراو بہٕ اتھ تیٖل نہ تراوس زیادٕ تہٕ نہ کم ضوٚرتھ مُطابقٕے چھِ سٲری تراوان تہٕ تی تراوس بیٚیہِ چھِ کھٮ۪نہٕ مُطابق أڑۍ چھِ زیادٕ تیٖل کھٮ۪وان أڑۍ چھِ کم کھٮ۪وان تہٕ تمے مُطابق تراوس بیٚیہِ تراوس تیز پتہ زٕ وۄنۍ تراوس یِم گنڈس زٕ پھٔلۍ اوٗرۍ تہٕ یِم کرو تھوڑا فراے زیادٕ فراے تہِ کرو نہٕ کینٛہہ یُتھُے یِم یِنہٕ لگن یِم گنڈٕ کٲشِر پٲٹھۍ گنڈٕ أسۍ چھِ دَپان گنڈٕ آیہِ یِتھٕے کٔنۍ یِتھٕے گنڈٕ یِن وۄنۍ تراو بہٕ اتھ اَدرکھ لہسُن اکھ چمچہٕ پیسٹ تہٕ یہِ کٔرِو تھوڑا فراے ہیوٗ وۄنۍ تراوس کینٛہہ مصالہٕ اکھ تراوس مرژٕ پھٔلۍ پانٛژھ دہ بیٚیہِ رۄنٛگ پانٛژھ دہ بیٚیہِ دالچیٖن سِٹِک زٕ بٕڑٕ ٲل زٕ سبٕز ٲل زٕ ژور کیازِ مصالے گژھِ اتھ منٛز گژھُن اصل مصال ییٚلہِ اصل گژھن تہٕ تیٚلہِ چھِ بنان مزٕدار تہِ یِم کرو أکِس دۄن سیکنڈ فراے وۄنۍ تراوس یہِ ٹماٹر اکھ یُس مےٚ زٲلۍ زٲلۍ چھُ کترومُت تہٕ اَنو یہِ تہِ اصل پٲٹھۍ اتھ منٛز بیٚیہِ تراوس نُن چمچہٕ اکھ سُہ چھُنہٕ شاید ویٖڈیوس منٛز آمُت کینٛہہ تہٕ بیٚیہِ تراوس وۄنۍ یہِ ماز اوٗرۍ کرو یہِ اصل پٲٹھۍ دِمو اتھ تٔلِنۍ یوٚتام یہِ تیٖل دی واپس تہٕ پتہٕ کٔرۍہوس مصالہٕ ایڈ کیٚنٛہہ مصالہٕ آسن اسہِ اتھ منٛز ایڈ کرٕنۍ بیٚیہِ تراوس نوٗن بیٚیہِ امہِ مُطابق مازس تہِ گژھِ منٛز نوٗن اژُن مےٚ چھُ اُمید تۄہہِ میون ویٖڈیو پسنٛد اینڈس تام ٲسۍزیو وٕچھان بیٚیہِ ٲسۍ زیو مےٚ پنُن فیٖڈ بیک ضروٗر دِوان بیٚیہِ کٔرۍزیو تُہۍ اکہِ لٹہِ ریسِپی ٹراے یِتھ کٔنۍ مےٚ بنٲو یِتھ کٔنۍ یہِ چھِ واریاہ مزٕدار گژھان تُہۍ وٕچھِو ماشاء اللہ اتھ لٔج مطلب تٔلِنۍ لاگنہِ تٔلِنۍ یۄس تٔلِنۍ چھِ دِوان سۄ لوٚگ اتھ تِکیازِ تیٖل تہِ دِیو تۄہہِ واپس وۄنۍ ترٛاو اتھ کینٛہہ مصالہٕ یہِ چھُ گرم مصالہٕ زٕ چمچہٕ بیٚیہِ چھِ شونٛٹھ اوٚڑ چمچہٕ بیٚیہِ چھِ مرژٕوانٛگن زٕ چمچہٕ تہٕ بیٚیہِ چھِ بٲدیان اکھ چمچہٕ کرو اصل پٲٹھۍ اتھ منٛز مِکٕس بیٚیہِ چھُ مےٚ نِمُت مرژٕوانٛگن آب اکھ لۄکٹِس باولِس منٛز اوٚڑ باوُل یہِ چھُ مےٚ کلر موٗجوٗب یوٗز کوٚرمُت اگر نہٕ آسہِ تہِ یہِ چھُنہٕ ضروٗری کینٛہہ یہِ چھُ اَمہِ سۭتۍ چھُ رُت کَلر یِوان تَمی کوٚر مےٚ اتھ منٛز یہِ استعمال نتہٕ چھُنہٕ ضروٗری کینٛہہ اگر نہٕ آسہِ تہٕ ضروٗری چھُنہٕ کینٛہہ تُہۍ وٕچھِو ماشاء اللہ یہِ گوٚو واریاہ رُت تہٕ وۄنۍ تراو بہٕ اتھ باسمت باسمت چھُ مےٚ نِمُت لگ بگ ڈۄڈ کِلوٗ تہٕ یہِ میون مےٚ پتہٕ کولہِ سۭتۍ یوٗت تہِ اوس تمیُک ڈبٕل تروو مےٚ اتھ آب کیازِ یہِ اوس نہٕ مےٚ گۄڈے تھوٚمُت تارس ترٲوِتھ کینٛہہ تہٕ یہِ تروو مےٚ ڈایریکٹ اتھ منٛز چھٔلِتھ تہٕ پتہٕ تروو مےٚ سُہ تمیُک ڈبٕل آب اگر گۄڈے تھاوو تارس ترٲوِتھ تیٚلہِ چھُ پیٚوان آب تھوڑا کم کرُن تہٕ وۄنۍ تراو بہٕ اتھ یہِ آب یُس مےٚ میٖنِتھ چھُ تھوٚمُت تہٕ تھاوو پتہٕ أتھۍ پٮ۪ٹھ توٚتانۍ یوٚتانۍ یہِ تیار گژھِ مٔنٛزۍ مٔنٛزۍ دِمہوس نظر تہِ کھلن تہِ دِمہوس یوٗتاہ اسہِ آب آسہِ توٚتانۍ ہٮ۪کہوس کھلن تہِ مٔنٛزۍ مٔنٛزۍ دِتھ پتہٕ یُتھُے سُہ شرٛپنہِ لگہِ پتہٕ چھِس نہٕ پیٚوان دِنۍ کینٛہہ نوٗن تہِ کَرَس بہٕ اَمہِ ساتہٕ چیٚک نوٗن تہِ ہٮ۪کو أسۍ اَمہِ ساتہٕ ترٛٲوِتھ بیٚیہِ پَتہٕ تھاو بہٕ ڈَکھنہٕ توٚتانۍ یوٚتانۍ یہِ تیار گژھِ پَگاہ مِلیو أکِس نٔیِس ویٖڈیوَس منٛز بِہِو تُہۍ تہِ خۄدایَس حوالہٕ أسۍ تہِ